حوالہٕ تقریبہِ ہُنٛد سَنٛز کرنہٕ آمُت، یتھ منٛز ایل جی منوج سنہا، جموں کشمیر بینک ذمہٕ دارو، محکمہ سیاحت کیو عہدیدارو، نوجوانو تہٕ طٲلبہِ علمو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ سٹارٹ اپس حوالہٕ کتھن دل دِنہٕ آو، تتہِ چھُ ایل جی منوج سنہاہن اتھ موقعس پٮ۪ٹھ جے کے بینک ذمہٕ دارن ووٚنمُت زِ کامیاب سٹارٹ اپ لوٗکن زیادٕ کھۄتہٕ زیادٕ فٲیدٕ واتناونٕچ گژھِ کوٗشش کرنہٕ یِنۍ، یُتھ زن زیادٕ کھۄتہٕ زیادٕ نوجوانن ہٕنٛز دلچسپی خود روزگار کماونس کُن پھرنہٕ یِیہِ۔ ییٚتہِ ایل جی منوج سنہاہن اتھ بٔڑِس پروگرامس آز دس تُل، تتہِ چھِ کینٛہہ ایم او یوٗ تہِ سائن کرنہٕ آمٕتۍ۔ जम्मू कश्मीर के दृष्टिकोण से आज से बेहतर समय पहले कभी नहीं आया था और मैं बार बार कहता हूं कि यही समय है, सही समय है। 2.5 वर्ष पूर्व जिस इंडस्ट्रियल रेवोल्यूशन की दिशा में जम्मू कश्मीर ने कदम बढ़ाया है, उसमें टेक्नोलॉजी तथा नॉन टेक्नोलॉजी दोनों सेक्टर्स में यंग एंटरप्रेन्योर्स के लिए अपॉर्चुनिटी और सपोर्ट सिस्टम के समन्वय से ऐसा इकोसिस्टम विकसित करने में हमें सफलता मिल रही है, जहां बेहतर आइडियाज और उसके एग्जीक्यूशन के लिए प्रोएक्टिव तरीके से सरकार, प्रशासन काम कर रहा है। होल ऑफ गवर्नमेंट अप्रोच के द्वारा मदद करने की कोशिश हो रही है। Tourism, health, logistics, handloom, handicraft, horticulture, agro based startups, IT enabled services में तमाम प्रकार की संभावनाएं मौजूद हैं। लॉजिस्टिक्स में बहुत कम समय में लगभग 1700 करोड़ रुपए से ज़्यादा का इन्वेस्टमेंट आया है। आने वाले समय में और बढ़ेगा, ऐसा मैं सोचता हूं। अन्य सेक्टर्स में भी पिछले वित्तीय वर्ष में काफ़ी इन्वेस्टमेंट आया है। ये सिर्फ आंकड़ा नहीं है, ये परिवर्तन भावी एंटरप्रेन्योर्स को अवसर प्रदान करेगा और अनेक सेक्टर्स में अपने सपने को साकार करने का अवसर मिलेगा, अपनी आकांक्षा को पूरा करने का अवसर मिलेगा, ऐसा मैं मानता हूँ। जम्मू कश्मीर के सभी हायर एजुकेशनल इंस्टीट्यूशंस को मौका मिला है कि वो लोकल इंडस्ट्रीज के साथ कनेक्ट स्थापित करें, जिससे स्टूडेंट्स को मार्केट पोटेंशियल, अपॉर्चुनिटीज और चैलेंजेस को समझने में भी आसानी हो। मित्रों, आदरणीय प्रधानमंत्री जी के नेतृत्व में स्टार्टअप्स एवं यूनिकॉर्न आज भारत की अर्थव्यवस्था के प्रमुख आधार के रूप में उभर रहे हैं। वोकल फॉर लोकल मूवमेंट ने एंटरप्रेन्योर्स को एक बड़ा अवसर प्रदान किया है। इंटरलिंक्ड वर्ल्ड में मौजूद संभावनाओं को अपनी उपलब्धि के रूप में सब सिद्ध कर सकें, ऐसा अवसर पहले देश के पास नहीं था। आपने ध्यान दिया होगा कि बड़े पैमाने पर उत्पादन के विपरीत आज पारंपरिक विशिष्ट उत्पादों का एक बहुत बड़ा मार्केट तैयार हुआ है। जम्मू कश्मीर में जिन क्राफ्ट्स की जीआई टैगिंग हुई है, जिन्हें क्यूआर कोड दिया गया है, उनकी वैश्विक बाजार में मांग पहले की तुलना में ज़्यादा बढ़ रही है और अनेक एंटरप्रेन्योर्स ने नए आइडियाज़ के साथ उस मार्केट में प्रवेश भी किया है। पूरी दुनिया आज इंटरनेट की वजह से जम्मू कश्मीर के नायाब प्रोडक्ट से परिचित भी हो रही है और इन अनमोल धरोहरों को पूरी दुनिया में सराहा भी जा रहा है। मुझे विश्वास है कि इस तरह की पहल नई स्टार्टअप पॉलिसी के सहयोग से यूनियन टेरिटरी में इस दिशा में इनोवेशन, नए आइडियाज़ के साथ एंटरप्रेन्योरशिप तथा नए स्टार्टअप्स का सशक्त वातावरण। چیف ایجوکیشن آفس کۄلگامہِ طرفہٕ چھُ آز تقریبہِ ہُنٛد سَنٛز کرنہٕ آمُت، یتھ منٛز محکمہٕ کیو ذمہٕ دارو تہٕ اہلکارو علاوٕ جسمٲنی طور کمزور طٲلبہِ علمو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ ضلعہٕ کٮ۪ن مُختٔلِف سکوٗلن منٛز زیر تعلیٖم جسمٲنی طور کمزور بچہٕ اکہِ دۄہ کہِ ٹوٗرٕ باپتھ کیٚنٛہن جاین پٮ۪ٹھ سوزنہٕ آیہِ، تتہِ چھُ ذمہٕ دارو طرفہٕ وننہٕ آمُت زِ سی ڈبلیو ایس این پروگرامس تحت چھُ یہِ ٹوٗر عملہِ منٛز اننہٕ یِوان، یُتھ زن یِم بچہٕ تہِ مُختٔلِف جاین پٮ۪ٹھ گٔژھِتھ تجربہٕ حٲصِل کرن۔ گورنمنٹ نے یا سمگر شکشا نے یہ کیا کہ ہم ان کو ایکسپوژر وزٹ پہ لے جائیں گے، ان کو ہم تاریخی مقامات کی سیر کراتے ہیں، ان کو صحت افزا مقامات کی سیر کراتے ہیں۔ ہر ڈسٹرکٹ میں یہ پروگرام ہو رہا ہے۔ تو ظاہر سی بات ہے، ہمارا بھی یہ پروگرام ہے، ہم ان کو لے رہے ہیں، آج ان کو ٹنل دکھا رہے ہیں، ان کو ویری ناگ دکھا رہے ہیں، اور جہاں جتنا ان کو ٹائم ملے گا۔ تو بنیادی اس کا مقصد یہ ہے کہ ان میں کانفیڈنس لیول ہائر ہو جائے، اور یہ ساتھ ساتھ یہ دیکھیں کہ ہمارا جو اسٹیٹ ہے، اس میں یہاں پر کلچر کیسا ہے، یہاں پر ٹورسٹ اسپاٹس کیسے ہیں۔ وٹہٕ کٔلوٗ ژوڈرٕ کیو لوٗکو طرفہٕ چھِ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز پبلک ہیلتھ سینٹر باپتھ عمارت تعمیٖر کرنہٕ آیہِ، تاہم چھنہٕ از تام عمارت مکمل کرنہٕ آمٕژ، ییٚمہِ کِنۍ مقٲمی لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مقٲمی لوٗکو طرفہٕ چھِ ایل جی انتظامیہس منٛگ کرنہٕ آمٕژ زِ عمارت مکمل کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن سُہ مقصد پوٗرٕ سپدِ، ییٚمہِ باپتھ اکھ کثیٖر رقم خرٕچ کرنہٕ آو۔ اَسہِ حظ چھُ مسلہٕ ییٚتہِ، اَسہِ حظ چھِ یہِ بِلڈِنٛگ بَنیمٕژ 2014 منٛز حظ چھِکھ یَتھ کٲم کٔرمٕژ شروٗع۔ وٕنیُک تامَتھ حظ گٔے اَسہِ حظ گٔے 9 ؤری یَتھ بِلڈِنٛگ وٕنیُک تامَتھ۔ اَسہِ حظ چھِ یَتھ بِلڈِنٛگ، یہِ حظ چھِ سٲرٕے کٕلیَر گٔمٕژ اَسہِ، یہِ حظ چھِ اَسہِ فاینَل گٔمٕژ، مگر البتہ اَسہِ حظ چھِ یَتھ ٹرٛس یوت پٮ۪نٛڈِنٛگ۔ اگر حظ یَتھ ٹرٛس اَسہِ گژھِ، اَسہِ حظ گژھِ ہا، اَسہِ حظ چھُ پرٛیویٹ گَرَس منٛز أکِس جایہِ یہِ بِلڈِنٛگ، یہِ حظ ہَسپَتال تَتہِ، تَتہِ حظ چھِ أسۍ دِوان لَچھ رۄپیہِ حظ چھِ أسۍ نِوان سُہ ؤریَس أسۍ کِراے سَر۔ تِم حظ نِوان وٕنیُک تامَتھ 10 لَچھ رۄپیہِ کِراے، اَسہِ حظ لَگان تِمَے 10 لَچھ رۄپیہِ یَتھ ٹرٛسَس، اگر حظ أسۍ کٕلیَر گژھِ ہا۔ بیٚیہِ حظ چھِ اَسہِ دوٚیِم چیٖز مسلہٕ، اَسہِ حظ چھِ پی آر I گرٛانٛٹَس منٛز أنمٕژ ایٚمبُلٮ۪نٕس، سۄ حظ چھِ اَسہِ وٕنکیٚس ناگامَس منٛز بِہِتھ سَر۔ آ، سۄ حظ چھِ وٕنکیٚس اَسہِ، یُس حظ اَسہِ پی آر I گرٛانٛٹَس منٛز چھِنہٕ حظ ایٚمبُلٮ۪نٕس أنمٕژ، سۄ چھِ اَسہِ وٕنکیٚس ناگامَس منٛز۔ تَتھ منٛز حظ گٔے أسۍ بی ایم او میڈمہِ نِش، بی ایم او میڈمہِ نِش ڈرٛایوَر پوسٹ تہِ حظ چھِ ییٚتہِ سٮ۪نٛکشَن، البتہ سُہ نہ حظ چھِنہٕ أسۍ یور تِم سوزان کِہیٖنۍ۔ اَسہِ حظ چھِ ییٚتہِ پٮ۪ٹھ 1000 رۄپیہِ پٮ۪وان ڈٔلۍ پوٗرِ تامَتھ دیُن سوموٗ وٲلِس سب ڈِسٹرکٹ ہسپتالَس تامَتھ۔ اَسہِ حظ ٲس ایٚمبُلٮ۪نٕس پَنٕنۍ اَمہِ غرضہٕ ترٛٲومٕژ پی آر I گرٛانٛٹَس منٛز، اَسہِ ٲس تٔمِس دِنۍ 350 ژَٹٕنۍ جی آر، سۄ واتنایہِ توٚتنَس۔ اَسہِ تَمہِ سۭتۍ حظ یہِ حظ گامَس سہوٗلیت۔ ایکسن سے ہم نے بات کی تو انہوں نے بولا کہ اس کا کاسٹ اوور رن ہو گیا، یعنی جو چیزیں ڈی پی آر میں نہیں تھی، کچھ کمپوننٹس تھے، اس کو کچھ کٹنگ کرنی پڑی پلیٹ فارم بنانے کے لیے، یہ بلڈنگ کے لیے، تو وہ ریمپ بنانا پڑا، اس میں کچھ کاسٹ اوور رن ہو گیا۔ اب اس کا کچھ کام، اس لیے یہ کام پورا کمپلیٹ نہیں ہے فزیکلی، تو اس میں ابھی ٹرس اس کا انکمپلیٹ ہے۔ تو اس کے لیے ہم نے آلریڈی جو اس کا بیلنس کمپوننٹ ہے وہ ہم ٹیک اپ کر رہے ہیں۔ We are in touch with the district administration also، تو وہ کسی فنڈ سے ہم وہ الاکیٹ کریں گے، تو وہ ہم ڈسٹرکٹ لیول پر ہی اب کوشش کر رہے ہیں، وہ باقی بیلنس کمپوننٹ اس کے لیے ہم رکھیں گے، تو انشاءاللہ یہ پھر۔ ممبر راجیہ سبھا تہٕ بھارتیہ جنتا پارٹی ہٕنٛدۍ سینئر لیڈر غلام علی کھٹانہن چھُ گاندھی نگر ہسپتالُک دورٕ کوٚرمُت، یتھ دوران تِمن ہمراہ محکمہٕ صحتٕکۍ دوٚیِم ذمہٕ دار تہِ موجود ٲسۍ۔ دورس دوران ییٚتہِ تِمو ہسپتال کہِ کامہِ کارُک جٲیزٕ ہیوٚت، تتہِ چھُ تِمو ووٚنمُت زِ موجودٕ مرکزی سرکار طرفہٕ ییٚتہِ محکمہٕ صحتُک بُنیٲدی ڈھانچہٕ مضبوٗط بناونس حوالہٕ سنجیدٕ قدم تُلنہٕ چھِ یِوان، تتہِ چھِ کٲم کار مزید بہتر بناونس حوالہٕ تہِ قدم تُلنہٕ آمٕتۍ، یُتھ زن نہٕ لوٗکن کُنہِ قٕسمٕکۍ مُشکِل ویترٕنۍ پیٚن۔ اچھا لگا یہاں کی ایڈمنسٹریشن۔ گاندھی نگر یہ بڑا مین ہاسپٹل ہے اور یہاں بہت بڑا کیچمنٹ ایریا ہے اور پریشر رہتا ہے، اور اچھا ہے ان کا، تھوڑا صفائی کا اچھا دکھ رہا ہے اور ڈاکٹر اچھا کام کر رہے ہیں، یہی ہمارا رہتا ہے۔ پیشنٹ سے بھی مل رہے ہیں، اٹینڈنٹ سے بھی مل رہے ہیں۔ سر، جو پیشنٹ آئے ہیں، ان کی طرف سے کس طرح کا رسپانس مل رہا ہے آپ کو؟ بڑھیا ہے۔ ہمیں کچھ دنوں پہلے کہیں کہیں سے رپورٹس آئی تھی کہ آیوشمان کارڈ ہونے کے باوجود بھی کہیں باہر سے خریدتے ہیں۔ تو ایل جی پرشاسن نے سخت ہدایتیں کری ہیں یہاں، اور ہوپ فلی یہاں اچھا ہے اور بڑھیا چل رہا ہے۔ ابھی میں ایک دو وارڈوں میں گیا ہوں اور ہم واش روم میں بھی دیکھ رہے ہیں۔ چار محلہٕ گُجر بستی ماگام کۄکرناگ کہِ لوٗکو طرفہٕ چھُ شکایت باوان وننہٕ آمُت زِ یوٚدوَے علاقس منٛز چناب چہِ ویژھے حوالہٕ کٔیہِ پھِرِ مُتعلقہٕ حُکامن زان دِنہٕ آیہِ، تاہم چھُنہٕ از تام کانٛہہ قدم تُلنہٕ آمُت، ییٚمہِ کِنۍ مُقٲمی لوٗکن سٮ۪ٹھاہ مُشکِل ویترٕنۍ چھِ پٮ۪وان۔ مُقٲمی لوٗکو طرفہٕ چھِ انتظامیہس منٛگ کرنہٕ آمٕژ زِ علاقس منٛز لوٗکن صاف چناب فراہم کرنس حوالہٕ گژھن سنجیدٕ قدم تُلنہٕ یِنۍ، یُتھ زن تِمن بُتھِ یِنہٕ وٲلۍ مُشکِل دوٗر کرنہٕ یِن۔ چھُ دِوان چھُنہٕ اوٚنمُت۔ किलोमीटर में दूर, सियालकोट लगे, किसी की टांग टूट जाए, कोई बीमार हो जाए, पानी की साधन नहीं। तो लिहाजा करके हम यह चाहें कि पानी लोड़ी हमने। जी, जी। हमारे को यहाँ ना पानी है, ना रास्ता है, कोई चीज नहीं है, पानी नहीं है। बर्फ काट काट के हम पानी पिलाते हैं माल को, बच्चों को पानी पिलाते हैं। यहाँ कुछ भी नहीं है। अब ट्यूबवेल आया था, बोलते थे ट्यूबवेल है, ट्यूबवेल, वो भी किसी को दे रहे हैं छड़, किसी को दे रहे हैं, रिश्वत खाते हैं। ये क्या मतलब है? हमारे को पानी नहीं है, कुछ नहीं है, रास्ता नहीं है, कोई चीज नहीं है, वोट लेने आ जाते हैं। तकिया मागाम में खाली एक ही एसटी बस्ती है, यही कोई 20-25 घर हैं ये एसटी के। लेकिन हमारे लिए, मैं कहता हूँ एक कश्मीरी के होने के हैसियत से, हमारे लिए शर्म की बात है, ये आज तक भी वाटर सप्लाई स्कीम इनको लागू नहीं हुई। بومڈگر ماگام ہندوٲرِس منٛز ییٚتہِ 5 کرور رۄپیَن ہٕنٛدِ لاگتہٕ سۭتۍ سڑک تعمیٖر کرنہٕ آیہِ تہٕ آز مقٲمی ڈی ڈی سی یَن یہِ سڑک لوٗکَن ہٕنٛدِ ناوٕ وقف کٔر، تَتہِ چھُ مقٲمی لوٗکو طرفہٕ خوشی ہُنٛد اظہار کران وننہٕ آمُت زِ یوٚدوَے پٔتمہِ کٔیہِ کالہٕ پٮ۪ٹھ علاقس منٛز سڑک تعمیٖر کرنٕچ منٛگ کرنہٕ ٲس یِوان، تاہم چھُ آز یہِ مطالبہٕ پوٗرٕ کرنہٕ آمُت، ییٚمہِ سۭتۍ مقٲمی لوٗکَن سٮ۪ٹھٕے راحت واتہِ۔ ییٚلہِ زن تِمو مقٲمی ڈی ڈی سی تہٕ انتظامیہُک شُکریہ ادا کران ووٚن زِ ڈی ڈی سی سٕنٛدِ طرفہٕ چھِ یہِ سڑک تعمیٖر کرنس منٛز مثبت پہل کرنہٕ آمٕژ۔ चूँकि हमें इतनी दुश्वारियाँ इस रोड की थी, हमारी एक देरीना मांग बराबर होगी। इस वक्त इस इलाके के लोग क्या, मागम ब्लाक के लोग भी खुश हैं, क्योंकि ये बुंडोगर जो गांव है, ये चारों तरफ डिस्ट्रिक्ट कुपवाड़ा को मिलाता है। इसलिए बहुत खुश हैं। जो हमारा काम पिछली 40 साल यानी चार दिहाइयों से नहीं हुआ, तो आज होकर रहा। जहूर साहब ने जो वादे दिए हमें, पूरे करके दिखाए। एक लॉन्ग पेंडिंग डिमांड थी पब्लिक की, क्योंकि इन लोगों को बिल्कुल कनेक्टिविटी नहीं थी। मुझे लगता है एक दो कैजुअलिटी इस रोड पे भी हुई है, क्योंकि अब हार्श विंटर आने वाला है, तो इसमें ज़्यादा प्रॉब्लम होती है इन बेचारों को। यहाँ पे गाड़ी आ ही नहीं पाती है, तो एक बहुत बड़ी डिमांड थी। आज लोग बड़े खुश हैं, लोग बड़ा खुश हैं। इनकी लॉन्ग पेंडिंग डिमांड थी। जब से मैं डीडीसी मेंबर बना हूँ, तब से ये मेरे ऑफिस में आते हैं, हमेशा मुझे अप्रोच करते हैं। तो मैंने भी इनको एक वादा दिया था और मैंने वो वादा जो इनके साथ किया था, वो वादा मैंने आज पूरा किया। और इंशाअल्लाह रहमान अब इस रोड पे मैगडामाइजेशन का भी काम और वाइडनिंग का भी काम शुरू हो जाएगा, सिविल वर्क इसमें काम हो जाएगा। और इंशाअल्लाह तवक्को यही है, ये रोड जल्दी complete. Higher secondary school Lauren منڈی منٛز چھُ اکہِ نجی رضاکار تنظیٖم طرفہٕ تقریٖبہِ ہُنٛد سانز کرنہٕ آمُت، یتھ منٛز تنظیٖم ہٕنٛدیو ذمہٕ دارو، ہایر سیکنڈری ہٕنٛدیو عہدیدارو، ذی عزت شہریو تہٕ طٲلبہِ علمو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ طٲلبہِ علمن منٛز نیٖٹ باپتھ کتاب بٲگرنہٕ آیہِ، تتہِ چھُ ذمہٕ دارو طرفہٕ وننہٕ آمُت زِ تنظیٖم طرفہٕ چھِ کٔیاہ فلٲحی کامہِ انجام دِنہٕ یِوان، ییٚمہِ سۭتۍ طٲلبہِ علمن تہٕ عام لوٗکن سٮ۪ٹھٕے راحت چھُ واتان۔ مہدی آئیں گے، باغ ہمیں ہے میرا۔ ڈپارٹمنٹ کی، تو اس لیے ہم اتنے جلدی میں ہیں۔ یہ جو ٹھیک ہے۔ چلو، چلو، محمد سہیل۔ محمد، 1000 روپیہ جو ہے اس کو چیک دیا گیا۔ اپنے خیالات کا اظہار کریں۔ محمد نبینا محمد۔ آسرا چیریٹیبل ٹرسٹ، جو کہ ایک بالکل نان پولیٹیکل اور نان گورنمنٹل ایک ٹرسٹ ہے، اس میں ہمارا بیسک جو فوکس ہے وہ یہ ہے کہ ہمارے علاقے کے، بالخصوص لورن بلاک کے اور باقی جو نیچے والے ایڈجوائننگ سکولز کے بچے ہیں، ان کو ہم نے جو ہے نیٹ جو فریش سلیبس ہے ہمارا 2022-23 کا مٹیریل پرووائیڈ کیا ہے۔ اس میں ہمارے دو بہترین کوچنگ انسٹیٹیوشنز ہیں، سری نگر بیسڈ، ایک ہے ہمارا کشمیر انسٹیٹیوٹ آف ایکسیلنس اور اس کے بعد ایک ہے ای مشن۔ ان دو سے کمپلیمنٹری طور پہ انہوں نے یہ مٹیریل پرووائیڈ کیا تھا۔ آسرا چیریٹیبل ٹرسٹ نے ان کو جو ہے اپروچ کیا، وہ مٹیریل ہم نے قریب قریب ڈسٹرکٹ لیگل سروسز اتھارٹی پلوامہِ طرفہٕ چھُ آز سیو گرل چائلڈ عنوانس تحت أکِس نجی سکوٗلس منٛز پروگرامُک سانز کرنہٕ آمُت، یتھ منٛز لیگل سروسز اتھارٹی ہٕنٛدیو ذمہٕ دارو، سکوٗل انتظامیہ تہٕ طٲلبہِ علمو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ سماجس منٛز کورِ ہٕنٛز اہمیت تہٕ افٲدیت گٲشرنہٕ آیہِ، تتہِ چھُ ذمہٕ دارو طرفہٕ کورِ ہٕنٛز پرورشہِ حوالہٕ تہِ کتھن دل دِنہٕ آمُت، ییٚلہِ زن ذمہٕ دارو طرفہٕ وننہٕ آو زِ یِتھٮ۪ن پروگرامن ہٕنٛدِ سنز کرنُک مقصد چھُ زِ کورِ حوالہٕ منفی سونچ یِیہِ سماجہِ منٛز ختم کرنہٕ، یُتھ زن اکھ پائیدار سماج تیار کرنس منٛز آسٲنی سپدِ۔ DLSA, please put your hands together. All the dignitaries present. Advocate Mehrajuddin, Deputy Legal Defense, President of Court Complex, Mr. Junaid Ahmed. ایک ڈسٹرکٹ لیگل سروس اتھارٹی پلوامہ نے ایک لیگل اویئرنیس کیمپ یہاں پہ منعقد کیا اس اسکول میں۔ اس میں ہمارا تھیم یہی ہے کہ سیو گرل چائلڈ۔ اس کا یہی مفہوم اور مقصد یہی ہے کہ لوگوں کو اویئر کریں، بچوں کو اویئر کریں۔ ہمیں جتنے بھی یہ گرلز ہیں، ہماری جو ہیں بیٹیاں ہیں، بہن ہیں، یہ ہماری مدر بھی ہے، یہ ہماری بیٹی بھی ہے، بہن بھی ہے۔ تو اس کا کتنا امپورٹنٹ رول ہے ہماری سوسائٹی میں۔ ارلیئر کیا ہوتا تھا تو جو یہ گرل چائلڈس ہیں، یہ لگتی تھی یہ برڈن ہے ہمارے سوسائٹی میں، لیکن آج آپ دیکھ سکتے ہیں ہر کسی کمپٹیشن میں حصہ لیتی ہیں اور ماشاءاللہ آگے آگے ہر کسی کمپٹیشن میں جاتے ہیں۔ ان کو انکریج کرنے کے لیے ہم آئے ہیں اور ان کو یہ بھی، ان کے رائٹس کتنے ہیں اور برابر رائٹس ہیں۔ ہمارے کانسٹیٹیوشن نے بھی ایکول رائٹس دیے ہیں دونوں کے۔ There is no discrimination on the basis of sex. تو اس وجہ سے ان کے الگ even penal district police line سوپرس منٛز چھُ آز تقریبہِ ہُنٛد سنز کرنہٕ آمُت، یتھ منٛز پولیس ذمہٕ دارو، عوٲمی نُمٲیندو تہٕ عام لوٗکو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ غریٖبی ہٕنٛدِ سوٚترِ بۄن زندگی گُزر بسر کرن والٮ۪ن لوٗکن منٛز سِلایہِ مِشیٖن بٲگرنہٕ آیہِ، تتہِ چھُ جسمٲنی طور کمزور لوٗکن منٛز ویٖل چیئر تہِ بٲگرنہٕ آمژٕ۔ ییٚلہِ زن پُلسہٕ ذمہٕ دارو طرفہٕ وننہٕ آو زِ یِتھٮ۪ن پروگرامن ہُنٛد سنز روزِ برونٛہہ کُن تہِ جٲری، یُتھ زن عام تہٕ غریٖب لوٗکن راحت واتہِ۔ سیوک ایکشن پروگرام کے تحت سوپور پولیس نے یہاں 60 BPL اور AAY families سب کے، ان کے جو بینیفیشریز کے میں ہم نے سیونگ مشین ڈسٹریبیوٹ کی۔ یہ سوپور police under the leadership of SSP Shabbir نواب صاحب اینڈ our DIG Vivek Gupta صاحب، under the overall supervision of DG صاحب کشمیر پولیس۔ تو ہماری یہ کوشش رہتی ہے کہ سوسائٹی میں کیسے ہم اپنے حصے کی کنٹریبیوشن کریں اور کیسے ہم جو بینیفیشریز ہیں، جو بیچارے جو مارجنلائزڈ سوسائٹی کے کچھ لوگ ہیں، ان کو کیسے ہم ہیلپ کر پائیں۔ یہ پروگرام JK police کرتے آئی ہے اور آگے بھی ہم ایسا پروگرام کرتے رہیں گے۔ میں لوگوں کو نہیں جانتا ہوں تو ہم کیا کرتے ہیں، ہم ایک سگنل فلیش کرتے ہیں جو کنسرنڈ پولیس اسٹیشنز ہیں، اور کنسرنڈ پولیس اسٹیشن کو ہم یہ کرتے ہیں کہ ہر کسی پولیس اسٹیشن سے جو وہ 5 یا 10 بینیفیشریز کا لسٹ ہمیں دیں گے along with their ration cards، تو ہمیں یہ لسٹ وہاں سے آ جاتی ہے۔ تو ہم ریکویسٹ کریں گے آپ کے مادھیم سے بھی لوگوں کو کہ وہ سکیمز کے تحت وہ ویل اویئر رہیں، اور کنسرنڈ تھانوں میں بھی جو SHOs concerned ہیں ان کو بھی ہم بتائیں گے کہ اس کی وائڈ پبلسٹی ہو اپنے اپنے علاقوں میں۔ ناظرین، کٲشُر خبرنامہٕ چھُ جٲری، ییٚتٮ۪ن نِمو اکھ تجٲرتی وقفہٕ۔